مگر اتھ چھُ اکھ دقیق معنی اکھ، دپان یُس واتہِ بۄنہٕ زو بوم چھِ دپان، دپان چھُنا بوم ہیوٚن، بوم ہیوٚن گوٚو ڈیٖپ سیٖٹِڈ میڈِٹیشن، یُس پَنٕنِسٕے یہِ زوس منٛز بوم چھُنہٕ، یہِ ہسا یہِ فارسیُک بوم چھُنہٕ، یہِ چھُنہٕ شومہٕ کِس معنی یَس منٛز کیٚنٛہہ، نَہَس کِس معنی یَس منٛز کیٚنٛہہ، بوم گوٚو یُس أنٛدری ہیٚیہِ پَنٕنِسٕے وجوٗدَس منٛز اکھ فِکِر، ییٚمہِ یہِ فِکِر ہیٚژ، ییٚمہِ یہِ بوم ہیوٚت زوس منٛز، یُس واتہِ بوم زو پَتہٕ دی ژار، ژار دی، ژار دی نفسہِ اَمارَس تہٕ نفسہِ مُطمعیٖنَس، پَتہٕ واتہِ یہِ کٔرِتھ مُقام، أکِس مُقامَس پٮ۪ٹھ لٲزِمَن، تَتھ پٮ۪ٹھ چھُ دوزُخ نار حرام. اللہ تعالیٰ بوٗزِن ییٚتہِ ییٚتہِ أسۍ اَسہِ خٲطرٕ دُعا، پَروَردِگارا ییٚتہِ آسن مےٚ ہی دٔدمٕتۍ تہٕ ژھیٚنمٕتۍ خبر کۭتیاہ، یِم یَتھ محضرَس منٛز آمٕتۍ آسن، پَروَردِگارِ عالمیٖنا اورٕ آیہِ أسۍ غٲلِبَن گۄناہَن ہٕنٛدۍ لٲد ہٮ۪تھ، اَسہِ کٔڑۍزِ یورٕ مغفرتٕکۍ جامہٕ لٲگِتھ، أسۍ چھِ دربارِ حضرت شیخ العالم رحمت اللہ علیہ، اہلیانہِ کشمیٖرَن ہُنٛد مُنٛدریش، بازی صدرِ موجہِ ہُنٛد مُنٛدلال، کٲنٛسہِ چھُس شازان نَن تہِ ووٚنمُت، کٲنٛسہِ چھُس علمدارِ کشمیٖر تہِ ووٚنمُت، مگر اہلیانہِ کشمیٖر چھِ فخرن وَنان شیخ العالم، یعنی تمام عالمُک درُس عالمُک شیخ، سوال چھُ پٲدٕ گژھان، واریاہ لُکھ آسن یہِ سَمجھان یہِ ما چھِ ایٚگزیجریشن، یہِ ما چھُ مبالغارٲیی کہِ أسۍ وَنو شیخ العالم، عالمُک شیخ، ہرچند کہِ واریاہ نیبرِم لُکھ، وۄٹھ کھیزیو نہٕ میون کَتھ، بوٗزِو بہٕ کیاہ وَنہٕ، واریاہ نیبرِم لُکھ زَن آسن نہٕ یِمن زاننٕے، واریاہ نیبرِم مُسلمان دِلہِ ہِنٛدۍ، بمبی ہِنٛدۍ، یِمو نہٕ زانٛہہ یِہُنٛد ناو بظٲہِر بوٗزمُت آسہِ کیٚنٛہہ، ہُپٲرۍ چھُ شیخ العالم یُس تمام عالمَس شیخ آسہِ، ہُپٲرۍ ہیٚکِو تُہۍ یہِ ؤنِتھ نہ حظ مگر کٔشیٖرِ نٮ۪بر زانہِ کھالہٕ کھالٕے کانٛہہ، سۄ چھِ سٲنۍ متگن گٔری کہِ اَسہِ ہیوٚک نہٕ یِہُنٛد آفٲقی پیغام دُنیِہِچَن باقین زبانن منٛز واتنٲیِتھ کیٚنٛہہ، مگر کٲشِر کیٛازِ أمِس تیٚلہِ شیخ العالم وَنان اگر نہٕ باقٕے لُکھ لُکَن یہِ یوٚد چھُ کیٚنٛہہ، در حقیٖقت چھِ کٲشرٮ۪ن پتہ علمدارِ کشمیٖر سٕنٛدِس کلامَس منٛز چھِ سۄ ظرفیت، سۄ آفٲقیت، اگر یہِ تِمن لُکن تامَتھ تہِ واتناونہٕ یی، سٲنِس علمدارَس چھُ سُہ پوٹینشَل کہِ پنٛنہِ کلامہٕ سۭتۍ، پنٛنیو افکارو سۭتۍ چھُ یہِ درست عالمَس مشٲیخ بننہٕ خٲطرٕ کٲفی، کیٛازِ أمۍ چھِ پنٛنِس کلامَس منٛز نِظامِ فِکرَس منٛز تِم آفٲقی قدرٕ وَرتامژٕ، تِم ابکری تہٕ یوٗنیورسَل پرٛنسِپٕلز وَرتٲومٕتۍ، یُس تا صُبحِ قیامت بنی نوا اِنسانَس فاقلَن خٲطرٕ، بجٲیی خٲطرٕ، پاپر جٲیی خٲطرٕ ضروٗرت چھِ، مُسلماننٕے ہوت نہٕ کیٚنٛہہ، مسلکن ہٕنٛز چھَنہٕ کَتھٕے، أسۍ چھِ آز تنٛگ نظر بنیمٕتۍ، اَسہِ چھِ ظرفیت کم گٔمٕژ، أسۍ چھِ دۄن دۄن پھلٮ۪ن گژھان ؤتھِتھ، علمدارن دوٚپ مُسلمانن ہٕنٛز چھَنہٕ کَتھ، دوٚپُن أکسٕے مٲلِس ماجہِ ہِنٛدٮ۪ن ہِنٛدٮ۪ن کیو مُسلِمن، أکسٕے مٲلِس ماجہِ ہِنٛدٮ۪ن کیٛازِ تھوٚو تَکھ دُیی تہٕ نیاے، کر سا نہ بنٛدن توشہِ خۄداے، کر سا نہ بنٛدن توشہِ خۄداے، بارصوٗرت یِہنٛدِس نِظامِ فِکرَس منٛز یِم تہِ تمام جہتہٕ چھِ تِمن کۄم کَرٕنۍ چھَنہٕ اِنسٲنی طور یَتھ کَمَس وقتَس منٛز مُمکِن کیٚنٛہہ، بہٕ یِم مختصر وقتَس منٛز بہٕ کَرٕ ہا حضرتِ علمدارِ مُلکِ کشمیٖر سٕنٛدِس مقامِ علمَس پٮ۪ٹھ، منصبِ علمَس پٮ۪ٹھ رَژھِ ہا نا کیٚنٛہہ گوش گُزٲری، اَمہِ برونٛہہ وَنہٕ بہٕ اَکھ کَتھ بیٚیہِ،
حضرت علم دار اس یہ علم باون چھو یہ چھو باون کاشر اس گریش تس گریش پوٹ تم آفتی قدر یمن سمجھ نہ خاطر تھود ذہن گس آسن مگر گریش تس چھو سمجھاون گریس پوٹ اس کو قران مجید چھو دپن وما ارسلنا من رسول الا بلسان قوم اس سوز نہ کاہ تہ رسولا مگر یل سوز تم کر پنس قوم چ زبان مز کت تم کر یہ چھ رسولن خاطر مگر یل تہند سی اتباس مز یم دائین یہ ہند کلام گس واتن مگر اگر سو چان ماج زی مز وات تیل کر یہ چھ شیر مادرک اثر تو علمدار کس کس چھ کاشرن تھد تصور ہچناون گہے گریس تس ون نماز کت کت پڑک امس ما ترہ ون تھکی آئے تھج آئے تف وسطی دورس مز فکر دوپنس لیزم سوتی لیزم گئی نرمی لیزم سوتی وس رکو وسطے خاص چھ ہام تے کڑ ترا خاص چھ ہام تے لازم سجدہ چھ نند تا وسطے یس کرے گنگ وسوی کرے کرا وان چھ ناز کش دوا آسن وان ما چھ نند کرن مگر یہ تہ ہا تم سی فکر نند تا وس سجدہ دن کیا گو علم دارن طور گریس پوینٹ گریس تس فکر بیس جائے دپن وچھو یم چھ آسن پاپولر امیجریز عام یل بروٹ اس نہ کشیر مز آنگن آسن کنی واریہن گرن اس آنگن آسن آنگن کنی پپلس یم راتس یم ہون تی آسن وڑن علم دارن کس کس طور فکر ہون سی زبان دوبن آنگن نادا کران چھوی ہونو اگر آکاش آشک خون تہ کرنا ہن کت خون تہ ونی مدا یس قرآن مجید دوپ ان اللہ لا یستحی ان یضرب مثلا ما بعودتا فما فوقها خدا صاحب نہیں چھ منشنی کیا اگر سو پنس کلامس مز مٹھ سز مثال تہ دی اگر تگی یہ موہ تہ واتنائی خدا سندس حکمت بالغہ تام اگر نہیں تگی اگر نہیں تگی ابو جہل سن پوٹ نیرک رسول خدا سن دربار مز تالی اگر تگی بقول سشکرال چھا کن رحمان ڈار دوپن وچھا مئی کل مولس نرمی کیا چھس مگر ترن سنگ کھارس بہ محرم چھس نہ تس یمی مس چون اگر تری فکر تیل تری فکر مئی سن سر اگر نئی تری فکر تیل بقول علم دار دپان دپان یس یہ ہائے ہانگ ریاڑِ ہانگ چھ نہ وچمت معمولی تمبرے پیس معمولی تمبرے پیس زونگ لگس دپان ہا ہائے ہانگ نار زن وہان تھی مے کن ہا ہائے ہانگ نار زن وہان گمبز وزان دون دون کپ یت گمبدس من زنگ گسان سوزن یم ست کو سوزن گو رت وزن گو بد سپوت تو کپوت دپان گمبد وزان دون دون کت سوزن اشار سی بوزان سوزن وزن نہ بوزان دمام گت اگر دمام تہ وائک ڈول تہ وائک یس نہ مانن آ سہ مان نبی سن تس مانن آ تمس واتنائی مئی سن چھن مس پک تہ تس تام تو علم دار سز علمی روایت چھ اتے پہ شروع گسان علم دار چھ قرآن مجید علمی روایت پکناون بروٹ قرآن مجید چھ علمی روایت دون طریقن مز ونان دپان اخ علم گو سو یس عالم محسوسات کے دس چہ گسی مثلاً آفتا آسمان وچھک دپک یت کوتا تھزر
کیا یہ تھزر تہ واتنائی تہندس تھزرس کن دی اشارہ قرآن دپان بہ اکثر عزیزن دپان افلا ینظرون الی الابل کیف خلقت ونیو سا تہ چھوک نا ووٹ وچمت خدائن کت کر بنائم ووٹ اگر مے ہو آسہ خام دپے مولوین کیا ووٹن کرن اس کیا ووٹن کرن مگر آسکھے بے آکاش فکر تری ووٹ سن بایولوجیکل کنسٹرکشن تامت واتنائی تم سند تخلیقی دانائی تامت موجزے ہوت واتنائم کیا علمدار دپن رحمت اللہ علیہ فرماوان اکس جائے فرماوان آگے رسول خدا سن موجزات صلی اللہ علیہ وآلہ وسلم شار اگر تم کس یاد پہ مے کرزو امداد ات من فرماوان کستور رش تام خدا تامت واتن آ صاحب پار چانہ قدرت دتت ہلوم ہلس روٹ نز دچ یہ دش تہ واتن تور بہ پار چانہ قدرت دتس روسس کستور رچ صاحب پار چانہ قدرت یت یت یوت تب دت تیت اوقات صاحب پار چانہ قدرت دتس رسول خدا یس موجزات موجز تر سی کم بوزان چھکا گاٹلے آسک گاٹلے آسک کستور رش تر سی کم توائے قرآن مجید دپان اہل ایمان خاطر دپان چھ سنریم ان قریب آو آیاتنا پن آئی پن نشان گویا آئی چھ قرآن سی ہوت کی کائنات چھ سوری آیت ان قریب آو پن فل آفاق یت دنیا مز یس سرس ایکسٹینڈڈ ہورائزنز مز ہاو تی پن نشان آسکھے بے آکاش پریت کان نشان واتنائی تم سی تام وچھو علمدار کت کچھ اثرس وات یونان فلاسفہ خاصتن افلاطون مے چھن پتہ مے پزنا یم کتھ یتس کرنی کن نہ اللہ تعالیٰ بہتر زانن سوز دپن ورلڈ آف فارمز ہے یمو محسوساتو سیت نسا چھن تران حقیقت فکر حقیقت اس چھ بدل دنیا اسلام دپن نہ یہ دنیا تہ چھ حقیقت ہاون یہ ژور تاون حقیقت مگر ہاون تہ کت کٹ یہ یت لیکھ یت پچہ علمدار سن کلام اگر اس ات پچہ گسو سنت کیا اس پچے سنت مگر اگر پچہ سنت اس یت سنو اما وستکار کیوں چھو اسمت یہ پت بن حجاب اگر بہ خالی کت وچ یہ پت بن اشار کم سند وسط پار سن گویا یہ دنیا چھ حجاب تہ یہ دنیا چھ حجاب سبت اشار تہ تو یم دنیا ست تہ واتو تور یہ دنیا تہ اشار دون علمدارن رنگ رنگ یم اشار رٹمت دنیا مز تہ کس ثانو مثال مثال قرآن مجید چھ دپان وما احتان مز گئی وما اہلکنا اصحاب القریہ الا واہلھا ظالمون اس چھن کان بستی تو تامت ہلاکی کران یو تامت نہ تمک بستی اندر پانس پہ پانے ظلم یہ تاریخی شعور یہ تاریخ تس ہاون کلس پہ چھ غالب خدا یہ دب قرآن کم دب یہ قرآن چھ تاریخی شعور دون گچھو دنیا من پھرو ٹھورو ون ضرو کیف کان عاقبت المکذبین پتہ وچھو پزارن کیا سپد تو افزارن کیا سپد قرآن چھ دپان تاریخ مز تہ نیو خدا تعالیٰ سن اشار علمدار چھ تاریخ مز اشار نوان ہے یہ چھن یاران کتھ یلی ابن خلدونس ہوس ماہر تاریخس
تنویر صٲب اوس ییٚتھس بِہِتھ، أمِس تَرِ فِکرِ، ییٚمۍ سوشالجی آف ہِسٹری لیٚچھ، سُہ چھُ دَپان تٲریٖخس منٛز کِتھ کٲٹھۍ چھُ خۄدا تعالیٰ سٕنٛدِ کَرنٕکۍ اِشارٕ نیران. علمدار تہِ دَپان تٲریٖخس سَن اَتہِ واتکھ تٔژھ تام وسطی دورس منٛز کٔشیٖرِ منٛز یُتھ بالغ نظر اِنسان، کیاہ دَپان خانن ہٕنٛدٮ۪ن یِمن روبہٕ خانن، کیاہ وَنان، سیٖرو فِل عرض منظرو کیفا کانا عاقبت المکذبین، زٔمیٖنس پٮ۪ٹھ کٔرِو سٲر پتہٕ وٕچھو ابزارن سۭتۍ. علمدار کیاہ دَپان خانن ہٕنٛدٮ۪ن یِمن روبہٕ خانن، جانن دَپان أرۍہُن پَکھ، کیاہ جانن دَپان، یِم پٔزۍ پٲٹھۍ چھِنہ آسان کینٛہہ، مےٚ حظ دیٖزیو معٲفی، تِمن دِیَن نہٕ غٲلِبن برٛونٛہمٮ۪ن صفن کھسنَے، یِم دٔگمٕتۍ تہٕ ژھیٚنمٕتۍ آسن، جو زمانے کے دُتکارے ہوئے ہوں گے، تِمن دَپن ہور بِہِو برٛونٛٹھ مہٕ پٔکِو کینٛہہ، مگر علمدار دِوان یہِ شعوٗر دَپان خانن ہٕنٛدٮ۪ن یِمن روبہٕ خانن، جانن دَپان أرِہُن پَکھ، مےٚ سۄندر وٕچھ تَتہِ ہۄر وۄکھناوان، سۄندر وٕچھم تَتہِ ہُرۍ وۄکھناوان، تِم وَنناوان یِمن بَڑٮ۪ن مۄہنوٮ۪ن ہُرۍ ترٛاوان، تَتہِ سۄندر وٕچھم ہُرۍ وۄکھناوان، ژٕمِرٮ۪و سۭتۍ دُعا لَژھ، ژٕمِرٮ۪و سۭتۍ، مگر وۄنۍ کیاہ آز کیاہ، آز تَتہِ وٕچھِم کَپَس بَوان، تَتہِ بَنٛجہِ کھٔژمٕژ آز، تَتہِ کَپَس کھٔژمٕژ آز، دور چھُم خۄدا چھُ تٲریٖخی شعوٗرَس منٛز تہِ پَنُن جلوٕ ہاوان، تَتہِ آز وٕچھِم کَپَس بَوان، نَصرٕ أکِس حُسن أتھٕے، اللہ اکبر، تَتہِ آز وٕچھِم کَپَس بَوان، نَصرِ مےٚ وُچھ ژٕ وٕچھنہِ گژھ، گویا پرٛٮ۪تھ کُنہِ چیٖزٕ منٛز وٕچھو کٔمۍ سُنٛد اِشارٕ، تی گوٚو لا موجوٗدا الا اللہ، تَس وَرٲے چھُیی نہٕ تیٚلہِ کانٛہہ، کٔرِو پَنٕنۍ توحیٖد تیٚلہِ کٲمِل، یہِ توحیٖد کَتہِ ہیوٚچھ اَسہِ، ییٚمۍ دوٚپ ییٚمۍ تھٲیِم سَتھ زٔمیٖن تہٕ آسمان کنٛگہٕ، تٔژھ بہٕ منٛگہٕ تہٕ سُے مےٚ دِیے، سُے روشَم ہنٛگہٕ تہٕ منٛگہٕ، اَدٕ کَس بہٕ منٛگہٕ تہٕ کُس مےٚ دِیے، مگر ییٚتھَنَس ژٕ یِم چیٖز وَنَکھ، مےٚ حظ چھُ جیر وۄتھان، کٲشرٮ۪و کیاہ کٔر فِکرِ علمدار مُتعارِف کَرنٕچ کوٗشِش، یَتھ کارل مارکسَن وَنیو کوٚمنِسٹ روٗسٕکۍ بٲنِیَن، دوٚپُن کلاس کَنفِلِکٹ اَکھ چھُ سماجَس منٛز، چھِ رَسہٕ کٔشی، غریٖبَن چھِ أمیٖر ہوٚت چِڑان، تَتھ دورَس منٛز دِژ شیخ العالمَن کرٛٮ۪کھ، اینڈ ہی سپوک فار سوشَل جسٹِس، سمٲجی اِنصافٕچ کَتھ کَران، کیٛاہ دوٚپُن، دوٚپُن اَکھا جَکھان ہۄنرِ ہَٹے، اَکھا جَکھان بیٛاکھا گَرِ بِہِتھ لَگہِ یا علمدارا، کیُتھ رَبَر دیُت خۄدایَن اَسہِ، کُس رَبَر، مےٚ چھُ یاد پٮ۪وان بابا نصیٖب الدیٖن غٲزی وَنان، نصیٖب الدیٖنٕے ووٚن نوٗر نامَس جہانے نوٗر الدیٖن کَنتھو کَلامَس، کَس نوٗر دیٖنَس، مےٚ چھُ اَمہِ برونٛٹھ تہِ عزیٖزَن ووٚنمُت، دَپان ییٚلہِ علمدار دُنیا منٛز درٛاو، نصیٖب الدیٖنَن چھُ دِہت بی بی ہُنٛد مرثیا اوٚنمُت، تٔمِس گوٚو مُکاشفہٕ ییٚلہِ علمدار درٛاو، دوٚپُن قیمو کِس تَس نوٗر دیٖنَس، قیمو کِس، اَسہِ کیازِ آسہِ نہٕ وَچھی ہُنٛد محبت، اگر أسۍ خش تہِ کَرن اَسہِ کیازِ پَکہِ نہٕ راتھ یِہنٛدٮ۪ن برٛانٛدَن کُن، اَسہِ ما چھُ نوٚو آز دیُن توحیٖدَس تہٕ دیٖنَس، قیمو کِس شیخ نوٗر دیٖنَس، یَس نبِیَن نوٗر بوٚر سیٖنَس تام،
یس پتہ دپن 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 ناو بوزت فاتی حسین ناو بوزت سوئی خبر چم مکہ مدینہ استاد سوئی خبر چم مکہ مدینہ استاد بار صورت امی مندرش امی علمدارم رحمت اللہ علیہ دوپن اکھا جکھان بیاکھا گری بہت انان کتے اکس لچھ بد کار کچھن اند کچھن چھ زکیو پرنوی بیس نالس سم وائ تجے پانے چھشن کس کیا دم تمام افکار تو نظریات پہ آج یونائٹڈ نیشنز بوسٹ کر فوڈ از سب سروینٹ ٹو دا پرزرویشن آف فارسٹس ون الم دارن کر ان پوش تیلی یس ونان اس ونان تہ کر اسل درائی اولاد نافلک زمانے دپائے اس مجھے بےترتیب کتھ بہ کیا کر بہ ہوں موضوع شاید انصاف کرت کی ان پوش تیلی گئی یم ون خانقاہ آہد خاطر یمن ون ہوٹ چڑو یمن ون قبرستان بنو بیاکھ ان کر یل درویش ون کھس منصور سن ان پوشس کتے ان پور رحیمن ان پور منصور ان پور منصور رحیم لوگ دعوت ناوس تو ونس صحیح سر ان پوش تیلی ون پوش یمو جنگلو مز بیابانو مز گاس کلچو مز تامت خدا تعالیٰ سن اشار لگ مت مگر قرآن دپن بس بوتس اختتامس قرآن ونان تنگ ما گئی قرآن دپن دپن صرف ظاہری کائنات مزے ہوت تہ وچھن سنریہم آیاتنا اس ہاو ہو تہ پن نشان فی الافاق اخ یت کائنات مز وفی انفسہم تن کت زی ہاو ہو پنن وجودن مز کت ہاو لہذا کن سات پیوان اچ یل تراونی پیوان نظار کرن کن سات پیوان اچ تیا دوپس لل ماج دوپنس گورن دوپنن نبرائی دوپنن تیل چھ نبر کن سات اندر تی اتن یل نبر اندر اچھنا اتی چھ اک دنیا یا دل دپان کیا یل انسان چھنا دلس سنت گسان دلس مز بڑت گسان اوش وان یل پن دلس سران کران صرف چھ ضروری ژ ترائک پوش کیا اف آئی ایم اف آئی ساؤنڈ ٹو بی ریڈیکل سم ٹائمز بٹ ڈونٹ جج می اپان دیٹ صرف مے دیتو معافی مے مت دیتو دوبارہ بہت پریت جائے دپان تہ تہ مت دیتو دوبارہ دعوت مے کیا کرو پتہ مگر بہ ون صرف سادل تراؤن سیکھ نہ کیں کیا کمر پوش تراؤن سیکھ ہوت نہ کیں لل ماج دوپ دوپن پون زل سندن تو ارگ پوش کیا دوپن پون گو ہوا مشک تو یہ پون زل سندن تو ارگ پوش یم نا پوتلن یہ ترا لل موج دپان خدایس بہ لاگے نم چیز کی تیل کیا اوش وان لاگے دئی یس ہند اوش وان لاگے دئی یس ہند یہ مون سندن تو یہ ارگ پوش یہ مون سندن تو اگر کس علمدار سندس براندس پہ ندامت اخ اوش قطر اوت اگر نئی روپی ہاتھ نیاز تو ست آروائے چھ اگر سو اخ اوش قطر براندس پہ علمدار سندس ووتھی نا چھ دتو دل تھجی دلز اس غالباً پنس اعتبار پانے کمرشلائزیشن کرم اس کاروباری رنگ دیکھ
یہ تھے جو یا تائی ونی آیا علم دارن دے جائے اسا میں کیا کہیو پکوئی یا دے جو بول بڑیم دے جو سب کر اللہ ہی جو علم دارن دے جائے اگر کام مولی تھی کیا دینش جاب بنائی پروفیشن بنائی کار بنائی تیل چھونی مولی بھی کے تیل کیا چھوئی ملا جوٹو موش کھوان حاکس دپان یہ گو کچھ باجر کھن کھوان تو ڈاکر تراوان مسیدن دپان ملائی دبجی تو مولان حجرونی نا تو مل دیشت پڑ جا اگر بیت آز بیت بمالتی استغفار پڑ جا استغفار پڑ جا کیا جا یہ چھن ظاہر دو یہ کیا یہ کس مالچ مالچ روت لفظ مگر یہ کس رات مالچ امی ملان دو پس ملائی دبجی تو دوپن صد کتابو صد ورق درنار کن روی دل را جانبی دوپن مولی صاحبا تھوائن تھوائن کریم حتمز کتاب بند میان مالک درنار نار بیز کروک تیلی کیا کریک پنن دلو کو روی پھر دل دارس کن کیا یلی پھیک دل دارس کن تکتے گسی مگر بشرتے کے جولی جولی اہل دل میں کیا آج ہے اہل دل واریہ تم چھنے اہل دل میں ہی دعویٰ کرن والی تم دارک نا تم میں کیا تم ان دوب علم دار نہیں دوب نک امی آس تشبیر پی جندو امی پھند سواتی اینو آنسا تلاکت گرمس مونتی چلائی کلاک رکھائی تی والد چور سادر امی آس تشبیر تا امی پھند سواتی دل کر صفا دل کر صفا زیر اکی نیری نت شال ٹنگو نیری کیا بیل جائے دو بلم دارم دو پون یہ حدیث کو مانی رسول خدا یو فرمو بس کر بو اخری کاف پانی رسول مش وقت خیال میں سر گسن باقی تنگ گسن کی رسول خدا یو فرمو صلی اللہ علیہ وآلہ وسلم فرمو خدا خدا پنے نے حدیث کو چھ یوس مکن ی اخ پاو بیم تسکن اخ گاز اخ نر ومن اتانی ماشیا یوس مکن ی پکن پکن کیا یوس دپن یوس مکن ی اتت ہر والا باو یمس خدا یوشت یور داون داون بیمس خدا یوشت تیتون علم دارن وینوش حدیث اس ترجم دس خبر کی ویتا ترجم تام پتل علم دار سن ترجم کیا دپن علم دار خدا یی پکن پکن بیم یور خدا یی دون داون بگس ور پکن پکن علم دار کیا دپن دپن کلی کراک کلی وزی تو چھوا خواجہ بڑ موہنی چھوا پیٹ چھوا اس کا نو گمان اس چھ نہ سدی بیچون ونکنس کا چھ علم کا چھ عام کا چھ بڑ موہنی یہ تھنس چھ بازار کڑی چھ ٹینٹ تراو تئی تھئی خطرا کھا حسم ترا خطرا کھال ترا میزے بد بر درے اہل کرم شور گدا میزے بد تاج دارن ہنن براندن پہ چھ شوبن بچونن ہن شور کلئی کراک کلئی وجی دلئی وجی اللہ دیوان کلئی کراک دلائی وجی سیور پکاک سیور پکاک سطور روزی روزن گو کاشر ڈکشنری وزیو روزن گو کس کش پکون تمہیں آئی پکون کی پات کال پھرنس آشی نو پھرساتی کیا بچھا آشی کیا سامو ضرور اللہ سیور پکاک سطور
رجی پھلائی لگی اللہ پھلائی لگی یلی پھلائی لگی نا اللہ وچ پتہ نہ بہ چھن ٹاکیا صرف پر پر ہندے ہوت یت بار آسن کی امی رومیان یمس علمدارن بوڑ مال دوت مگر کس مال کیا دوپن دوپن دت کرے صوفی سوادو حرف نیس جز دلے اسپید ہم چون فرق نیس نپن پتو سوچن ہون اہل دلن ہون یہوند کاربار چون کتابی ہون حرف ملی ہون حرف آسن کین یمن چو اک شینک پر سفید دل آسن آفتابک پریاو چو توڑا یاس کہتا ہون یمن پیوان چاہتا حال گسنوی کیا شینس چا یوڑای پیوان آفتابس گسن آفتاب چو اوڑای پیان تراون بس دل تھو صاف دل کر پاک انوار پینے دلس پیٹ یہی چی کاشری تی چی روایت نت کیا چو تم پرنن کئی اس کھائی زلیل یم پرنن اسمز اکر این انا این اک اکیس کاشر ون اک اکیس تکتیر بازی کر پڑھ پڑھ کے گیا پتھر لکھ لکھ کے گیا چور جس پڑھنے سے صاحب ملے پتہ کیا تو وسط سمدن دوپن ہاں خرچ ہوئی تو گاڑی تو واچا ورمول چھا ہندوور ورمول چھا ہندوور سوئی چھو ورمول درامت ہندوور کت ہر خرچ ہوئی تو گاڑی تو واچا ورمول چھا ہندوور جس پر نیسے صاحب ملے پچھوز دپن کیا زون تس یا گوڑ چھس کیا تھا مت دپن نت شار گامک چور بنا سا چھسے نس نئے ابلے مسجد ہو نہ تہذیب کا فرزن یم روایت رٹو با خدا چو یت پوش ہوئی سارنی وچو ہچو نظرو یس پار تو پنن ہوئی وندے سوئی یا سمسارس کندے زاو اللہ تعالیٰ بوزن رب العزت بوزن خدایا خدایا اس مچ کن لکتس دربارس مز عظیم خدایا خدایا اس تک دربارس مز اس اہلیان کشمیر ہز تک علم ہت کس قبلے حاجات ما درگاہ تو صد رجا از دولتو از جاہ تو زان سبب ذکرے دلو جانم چنی یک نظر کو حمز شاہ مور دین پروردگار عالمینا یوہی پیرو نی وسیل ایم سندی حدو نی وسیل ایم سندی مرتبو نی وسیل یوس یت گمس مز مبتلا ست ایم مزازا میون بوائے نعیمی صاحب یتن اس گلاح کورن بجا چون پروردگار عالمینا خدا وندا ترقی دارین کروس عطا میون عزیز تنویر صاحب ربا ترقی دارین کروس عطا قیم صاحب یتس بہت باقی عزیز بہت پروردگار بی تو حاضر چھو بہت عزیز آصف صاحب بہت عارف صاحب بہت اور آئی نس یم عزیز یم زان ہوک یم نہ زان ہوک بہ کرہا اخ دعا تو کہ جو دل کی سکی آنی پروردگارا یس یت نور خانس مز اچت ہدایت نور ساڑن ماری فتش تریش ساڑن سینہ ما لائکے اسرار کن دیدہ ما لائکے دیدار کن پروردگارا اس کر سو دیدار آتا تو مے وٹ یتس پن یہ بیاض مے ون اس مگر تہو یاد یہ وری نیران وول ربس منزو ربا یت وریس مز اطر تو سہو گئی بخشن ہار چھک تب دیز معافی بار خدایا پاف نوار ربا ین وول وری شہزادن ہند پاس شہزادن ہند پاس
تۄہہِ چھو نا پاے کم شہزاد آز نا آز نا چھِنہٕ دِوان وۄنۍ حُسین سٕنٛز کتھ تہِ ہوٹ یلہٕ ترٲیِتھ کرنہٕ کس حُسین علمدارن دوٚپ دوٚپُن کوٗر دِو رسول خۄدایس زایے سۄے کوٗر زنہٕ آیہِ عالمس شوٗب سۄے کوٗر شاہس باغٕنۍ آیہِ علمدارس چھُ پتہ ییٚلہِ بہٕ شاہ ونہٕ کٲشرٮ۪ن ترِ فِکرِ علی مرتضیٰ سۄے کوٗر شاہس تٔسۍ اتھ زایے زٕے اپروٗپ ناو تس حضرت فاطمہ آیے زو جان ونٛدٕ ہستی چھُم لوٗب پروردِگارا یِمے اہلِ بیت أنی وسہِ کربلاہٕکۍ مہراز أنی وسہِ مہرازٕ قٲسِم اوٚنٕے وسہِ شموٗش سٕنٛز شموٗش علی اصغر سٕنٛز بے قرٲری أنی وسہِ زینبِ کُبری سٕنٛز سرِ مُبارکہٕ یہِ دٔج أنی وسہِ دزوٕنۍ خٲمہٕ گاہ أنی وسہِ عابدِ بیمار أنی وسہِ بہٕ کرہو دُعا آمیٖن کٔرۍزیو شیخ نوٗر الدیٖن سُنٛد دستار أنی وسہِ أمۍ سُنٛد تربت اوٚنٕے وسہِ یتھ محفِلہِ منٛز گۄنہو ورٲے یس یہِ حاجت تتھ کراو ون بڑی بڑی کرٮ۪کھ یا اللہ بہٕ چھُسے بیمار مےٚ کر تہٕ شفا یا اللہ بہٕ چھُسے آبدار مےٚ کر تہٕ پردٕ پوٗشی یا اللہ بہٕ چھُسے گۄناہ گار مےٚ کر تہٕ مغفرت یا اللہ بہٕ ترٛاو سے ساروٕے ژٕ مہ تہٕ ترٛاو تتھ پروردِگارا یہِ دُعا کر قبوٗل ماجہِ بیٚنہِ چھِ نیٚبٕرۍ کِنۍ ربا یِہُنٛد دُعا تہِ قبوٗل حاضا دعا مِن ناو مِن کل اجابا بے حرمتِ لا الہ السلام علیکم ورحمۃ اللہ پہلے نبی کے عشق کی شمع جلائے